نمسکار وزیر اعظم صٲب، مےٚ چھُ ناو تیجس سُجے، بہٕ چھُس مرکزی ودیالے کانجی کوٹ کرناکلم سمبھک طٲلبہ علم۔ میون سوال چھُ یہِ زِ محنت تہٕ سمارٹ کامہِ منٛز کۄس ہِش چھِ ضروٗری؟ کیٛاہ دۄشوے چھا اصل نتیجہٕ پراون موقعہٕ ضروٗری؟ مہربٲنی کٔرِتھ کٔرۍ تو مےٚ رہنمٲیی۔ شُکریہ جناب۔ شُکریہ سُجے۔ محترم وزیر اعظم صٲب، یِہُنٛد سوال کیاہ اوس؟ کیاہ ٲسِو پرٛژھان تُہۍ؟ جناب، یِم ٲسۍ پرٛژھان سخت محنت تہٕ سمارٹ کامہِ متعلق۔ ہارڈ ورک تہٕ سمارٹ ورک۔ شُکریہ جناب۔ بچپنس منٛز آسہِ تۄہہِ اکھ کہانی پٔرمٕژ، سۄ آسہِ ضروٗر ساروٕے پٔرمٕژ۔ امہِ کہانی تلہِ ننہِ تۄہہِ زِ سمارٹ کٲم کیاہ گٔیہِ تہٕ محنت کیاہ گٔیہِ۔ ییٚلہِ أسۍ لۄکٕٹۍ ٲسۍ، تیٚلہِ ٲسۍ أسۍ اکھ کہانی بوزان زِ أکِس نٔٹِس منٛز اوس آب۔ اما پوٚز، آب اوس اتھ اندر واریاہ بۄن۔ اکھ کاو اوس ترٛیش یژھان چوٚن، مگر سُہ پیوٚل نہٕ اتھ آبس۔ تٔمۍ انہِ لۄکچہِ لۄکچہِ کنہِ تہٕ ترٛاوٮ۪ن نٔٹِس منٛز۔ آب کھوٚت لوٚت لوٚت ہیوٚر تہٕ کاوَن چیٚیہِ اصل پٲٹھۍ ترٛیش۔ تۄہہِ چھا یہِ کہانی بوٗزمٕژ؟ وۄنۍ ؤنۍتو، وۄنۍ وَنوا اتھ سخت محنت کِنہٕ سمارٹ کٲم؟ کاو ہیٚکہِ ہا بازرٕ منٛزٕ ژھۄٹھ بیترِ تہِ أنِتھ۔ کینٛہہ لُکھ چھِ سخت محنت کران، کینٛہہ چھِنہٕ محنتٕے کران۔ کینٛہہ لُکھ چھِ محنت کران تہٕ کینٛہہ لُکھ چھِ تِتھۍ تہِ آسان یِم محنت بَڑٕ چالٲکی سان کران چھِ۔ کاو چھُ اَسہِ یہِ ہیٚچھناوان زِ کِتھ پٲٹھۍ گژھِ چالٲکی سان سخت محنت کرٕنۍ۔ تۄہہِ آسہِ وٕچھمُت زِ تِم چھِ چیٖزن سمجھنہٕ بجایہِ پنٕنۍ ذہانت سیٚدِ سیوٚد استعمال کران۔ واریاہ زیادٕ پان ژٹنہٕ سۭتۍ چھُنہٕ کِہیٖنۍ تہِ اندان۔ مےٚ چھُ یاد زِ بہٕ اوسُس واریاہ کال برونٛہہ قبٲیلی پچہِ منٛز کٲم کران۔ اوٕ مۄکھٕ اوس مےٚ ملکس اندر گژھُن پیوان۔ أکۍ نفرن دِژ اسہِ کھسنہٕ خٲطرٕ اکھ جیٖپ۔ اسہِ اوس صبحس 5:30 بجے روانہٕ سپدُن۔ اما پوٚز، جیٖپ ٲس نہٕ سٹارٹٕے گژھان۔ اسہِ کٔر واریاہ کوٗشش، دکہٕ دِتِس تہٕ باقٕے محنت تہِ کٔر، اما پوٚز جیٖپ چلے نہٕ کینٛہہ۔ 7 تہٕ 7:30 درمیان اوٚن اسہِ اکھ میکینِک۔ میکینِکن کٔر یہِ جیٖپ صرف 2 منٹن منٛز ٹھیٖک تہٕ ووٚنُن 1,000 رۄپیہِ دِیِو۔ مےٚ ووٚنُس، 2 منٹن ہا 1,000 رۄپیہِ؟ تٔمۍ ووٚن تورٕ، جِناب، یِم 1,000 رۄپیہِ چھِنہٕ تۄہہِ دِنۍ 2 منٹن ہِنٛدِ کامہِ، بٔلکہِ 50 ؤرۍ یَن ہِنٛدِس تجرُبس۔ أسۍ ٲسۍ زُو ژٹان، اما اندان اوس نہٕ کِہیٖنۍ، جیٖپ ٲس نہٕ چلانٕے۔ نٔرۍ سمارٹ کٲم کٔرِتھ بولٹ۔ مُشکِلن لٔگِس 2 منٹ تہٕ گٲڑۍ چلے۔ وَن یہِ زِ ہرگاہ تُہۍ پرٛٮ۪تھ کٲم بَڑٕ محنتہٕ سان کران چھِو، تیٚلہِ سپدِ یہِ۔ تۄہہِ آسہِ وٕچھمُت زِ مُختٔلِف کھیلن سۭتۍ چھِ مُختٔلِف پہلوان، کھِلٲڑۍ تہٕ باقٕے لُکھ وابستہٕ آسان۔ تِمن چھُ پاے آسان زِ یتھ کھیلس سۭتۍ أسۍ وابستہٕ چھِ، امہِ باپتھ کِتھۍ مسلز چھِ اسہِ ضروٗرت۔ اکھ ٹرینر کُس گوٚو، تس چھُ معلوم آسان۔ اکھ وِکٹ کیٖپر چھُ آسان، تس چھُ گنٹہٕ واد جُکِتھ استاد روزُن پیوان۔ تس چھِ آسان تمی قٕسمٕچ ٹرینِنٛگ دِنہٕ آمٕژ تہٕ تمی کِنۍ ہیٚکان چھُ سُہ یوٗتاہ برداشت کٔرِتھ۔ ہرگاہ أسۍ کلاسس منٛز غلطی کرو، اسہِ چھُ وۄستاد کان پگڑی کرناوان، ییٚمہِ کِنۍ سانٮ۪ن تانن تہٕ وُستہٕ خانن دگ چھُ وۄتھان۔ چھنا وۄتھان؟ یہِ چھُ اوٕ سببہٕ سپدان تِکیازِ سٲنۍ مسلز چھِنہٕ امہِ باپتھ تیار آسان۔ اتھ دوران چھِ اسہِ دۄنوے نفسیتی تہٕ سمٲجی لحاظہٕ تکلیف پیوان تُلُن، چھُنا؟ وِکٹ کیٖپرس چھِ تس سٕنٛزِ کامہِ مُطٲبق ٹرینِنٛگ دِنہٕ یِوان تہٕ بولرس چھِ یِوان تس سٕنٛدِ ضروٗرتہٕ مُطٲبق ٹرینِنٛگ دِنہٕ۔ اوٕ سب پزِ اسہِ تتھ کامہِ کُن توجہ دیُن
یمیچ ایشی ضرورت آیس تہ بی یوس سانی باپت فائدہ مند تہ آیس پرت کان چیز پراون موک چھ سخت محنت چ ضرورت پیوان اس پزن او موک پنن ات کھور مضبوط تھاوین اس پز دورن آرام کرن میو کھین ہچو صحت باپت سٹھا ضروری فٹنس باپت تہ چھ ٹھیک ہرگاہ بہ کامیابی کانچھان چھس تیل چھ مے یمن مخصوص شعبن کن خاص زون دین یس اکھا تہ یہ کت سمجھ تس امی پھل تہ میلان یل اکس بولرس مسلز ٹھیک آسن نہ تیل کت پہ ہکہ سہ بالنگ کرت تہ اگر کرت تہ ہکہ تو کت اوور ہکہ کرت بالن چھ پنن مختلف مت مضبوط پیوان بناو محنت کران مگر کران چھ سمارٹ تلان تو یل سمارٹ طریقہ محنت کرنے تیل چھ ضرور فائدہ میلان تہند سٹھا سٹھا شکریہ